مگر وۄنۍ کٔژ اُمید کورِ بابا، شاید رسول خدایس تہِ آسہِ آلو کوٚرمُت پننِس مشکل کشا بابس، بابا، ژےٚ ہٕنٛز کورِ مۄکلایتکھ، ولا ازا چھے کوٗر لٔجمٕژ مشکلن منٛز بابا۔ گوینا کمر منٛز چھِ بابا، بہٕ چھَس مشکل۔ گوینا کمر منٛز چھِ بابا، بہٕ چھَس منٛدچھان۔ مشکل مےٚ چھُ شامو سفر بابو کرُن۔ کیٛازِ چھُس مشکل سفر اللہ؟ بایَن تہٕ قبرن کیٛاہ بنیو؟ اَکہِ اَکہِ مےٚ گٔے بابو تھٔچِس وۄنۍ کربلا سرا۔ نہ، نہ، واللہ، جوانو، کورِ مالیو، بوٗزوا کم فریاد دِنۍ بابس، بابا۔ مرگ فقیری، مرگ طوفان مشکل مےٚ چھُ شامو سفر بابو کرُن۔ بس، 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 اکھ توسل کرو۔ ییٚلہِ جناب حسین علیہ الصلوۃ والسلام سٲری گٔے نیران، اما اکھ سرِ مبارک وُچھُکھ شیٖر خوار سُنٛد، یُس شمرِ لعین اوس تتھ نیزس پٮ۪ٹھ پکناوان۔ مگر بیٚنہِ ما گژھِ برداشت، عزادارو؟ ؤنِو، علی اصغرن ووٚن شفیع، جناب سکینہ ہن ووٚن شفیع، اَسہِ یہِ مُشکِلات چھُ، کِتھ پٲٹھۍ دورِ جناب زینب کبریٰ؟ اللہ، اَتھٕ دٲرۍ سکینن ظالمن پتہٕ پتہٕ پکان ٲس۔ ہاے ہاے تِمن سر اصغر واپس انان ٲس۔ مت شامہِ تون ظٲلمو، ہاے شام، ہاے شام، ہاے شام۔ پروردگارا، یِمن بیٚنٮ۪ن کورٮ۪ن کۄچھِ خٲلی۔ خدایا، ییٚتھۍ ؤریَس منٛز کَرُکھ اولاد صالح عطا۔ اللہ، اللہ، خدایا، بیمار دار، مریض دار، لا علاج گٔمٕتۍ ہسپتالن منٛز۔ خدایا، پننہِ شفا خانُک شفا کَرُکھ عطا۔ پروردگارا، حاضریٖنن منٛز کانٛہہ بیمار، خدایا، شفیع چھِ علی اصغر، شفیع چھِ جناب سکینہ۔ پروردگارا، کورِ مالٮ۪ن، کورِ ماجٮ۪ن، خدایا، یۄس یہِ مُشکِلاتس کر آسان۔ اَتھٕ دٲرۍ سکینن ظٲلمن پتہٕ پتہٕ۔ ہاے ہاے تِمن سر اصغر واپس انان ٲس۔ مت شامہِ تون ظٲلمو، ہاے۔ علم۔